درٛاو بیمارِ کربلا۔ آب نہ حض کٔرِن، بس زٕ بند چھِ مےٚ وَنٕنۍ۔ درٛاو بیمارِ کربلا، لٮ۪لہٕ وانہِ بِہتھٕے کران۔ ودان مرگن ڈُکرونکھ پانو، کربلا پھٔرِتھ گٔے پانو۔ کِتھ پٲٹھۍ گرٕ گژھکھ پانو؟ درٛاو بیمارِ کربلا کران۔ اوس گرٕ کُن پکان۔ ہے، کِتھ پٲٹھۍ آسہِ ہے پکان بیمارِ کربلا؟ سۭتۍ ہٮ۪تھ أکِس أکِس بٮ۪مارَن چھِ عالم۔ یہِ کٔرِو بٮ۪مارِ کربلا سۭتۍ تھر۔ ؤلِو سۭتۍ نیرو مدیٖنہٕ بٮ۪مارِ کربلا۔ اوس گرٕ کُن پکان۔ مےٚ چھُ اَمہِ پَتہٕ صرف اَکھ مرحلہٕ وَنُن۔ مگر یہِ چھُ بٮ۪مار جناب، کٔرِو بٮ۪مارِ کربلا۔ سُہ اوس گرٕ کُن پکان۔ پانو۔ مےٚ کُس تھر رٹہِ پانو؟ ہے، کٔڑِو نا۔ ہے، کُنہِ سۭتۍ بٮ۪مارِ کربلا۔ اوس گرٕ کُن پکان۔ پتھر بِہِو۔ مےٚ چھُنہٕ یِوان۔ اَتھ وطنس میون ریادٕ آو نہٕ امام حسین مجلس منٛز۔ أمِس چھُ بٮ۪مار۔ ہے، کُس چھُ گرِ بٮ۪مار؟ کُس چھُ بٮ۪مار؟ یُس کربلا گژھِ، بٮ۪مارِ کربلا سۭتۍ تھر۔ بٮ۪مارِ کربلا۔ اوس گرٕ کُن پکان۔ محمد ہے گاش پنُن۔ اے بہٕ وَنو سُہ وَتھ۔ یِتھے میٲنۍ جوٲنی فِدا، یہِ دِژ مےٚ وننہٕ۔ یہِ نہ کانٛہہ وَنہِ۔ وُہمہِ ماہِ صفر کٔڑِتھ۔ کَرے کَتہِ زیارت؟ گژھان زمانہ کانٛہہ۔ بوٗزِ، بوٗزِ۔ وٲتۍ کربلا۔ ہاے، ہاے۔ کربلا۔ مےٚ دِژ وننہٕ۔ دوستانو، کِتھ پٲٹھۍ ووت بیمارِ کربلا؟ ییٚتہِ چھِ مےٚ اکھ سۄ مجلس منٛز۔ اگر نہٕ یِمن تکلیف گژھِ، اَکہِ لٹہِ مس تکلیف، زحمت اگر نہٕ گژھٮ۪س، اکھ سۄ روزِ نہ استاد پننہِ جایہِ۔ تھاوان تعظیٖم۔ یِمن جوانن، کورِ مالٮ۪ن پیٚیہِ یاد بیمارِ کربلا کِتھ پٲٹھۍ ووت کُنسٕے زٔنِس۔ معصوم حض کربلا۔ ییٚلہِ زن رفیٖقو تتھ بیٚیہِ دیُتُکھ ووٹ پٮ۪ٹھ پان دٲرِتھ۔ مگر مےٚ چھَنہٕ خبر جنابِ زینبن کِتھ پٲٹھۍ آسہِ ووٹ پٮ۪ٹھ پان دٲرِتھ۔ زمانو چھُ سُہ مقام وُچھمُت، اَسہِ تہِ کَرِ ہن قریب زیارت نصیٖب۔ ییٚلہِ جنابِ زینبس دوٗرے نظر پیٚیہِ، بٲیِس امام حسینِ قبرِ کُن۔ زَن آلو دیُتمُت، دیُت فریاد۔ یہِ نا منٛدچھِو، یہِ نا منٛدچھِو۔ دۄکھ لاد جناب۔ روزِ بِہِتھ۔ بہٕ وٕچھِ کُس کورِ مول روزِ بِہِتھ یہِ بوٗزِتھ۔ آ، باسا شام مۄکلِتھ آے سٲیِل۔ تھوٚد وۄتھ قبرِ منٛز میانہِ کورِ مالہِ بار۔ مےٚ ہسا شامن شام کوٚرُے۔ خدا تھٲوِن ژۄکِر سُنٛد سایہِ موٗجوٗب۔ ووٚنُن نا، جناب زینبس کم مصیبت آیہِ پیش۔ زینب، زینب، کتہِ ٲسٕکھ؟ کتہِ ٲسٕکھ؟ بہٕ وٕچھِ کُس کورِ مول روزِ بِہِتھ۔ ژےٚ پتہٕ باے درد لول۔ زینب۔ ییٚلہِ بیٚنہِ چھُنہ مالہِ ہُنٛد گژھان، یہِ چھُ دۄہَے گژھان۔ پَتہٕ ییٚلہِ أمِس واریاہ کال گژھِ گژھنَسٕے، موج چھُ ضروٗری پرٛژھان بیٚنہِ، "ژٕ کَتہِ ٲسٕکھ؟" مگر ییٚلہِ زینب اَتھ قبرِ پٮ۪ٹھ وٲژ، یورٕ دِتُن آواز، دَپان، قبرِ منٛز آیہِ آواز، "زینب، تَنہٕ پٮ۪ٹھ کَتہِ ٲسٕکھ؟" دوٚپنَس، "بایو، شامن شام کوٚر نا۔" میٲنِس گرس ماتم سراے گٔے بیٚنہِ۔ ییٚلہِ کٔرۍ حضرت زینبس سۭتۍ۔ باے نیرکھ نا۔